چھُکھ رحیٖم تہٕ رحمان۔ معبودا، کر تہٕ گۄنہَن غفران دادے۔ چھُکھ رحیٖم تہٕ رحمان۔ وۄنۍ بیٚیہِ بٮ۪مارِ کٔرِو سُہ ناو، بٮ۪مارِ پھسناوان بیٚیہِ جناب۔ خۄدایا، کر تہٕ گۄنہَن غفران دادے۔ چھُکھ رحیٖم تہٕ رحمان۔ ؤنِو اَکہِ لَٹہِ بیٚیہِ۔ گۄناہگار خۄدایا، کر تہٕ گۄنہَن غفران۔ چھُکھ رحیٖم تہٕ تَمے رنٛگہٕ کھٔزیوا، تَمے رنٛگہٕ سپنے یژ چہر رخ سٲرۍ ہوٗر۔ ؤنِو لوٚت لوٚت پننِس قصوٗرِ حُسنس، پننِس قصوٗرِ۔ تھوٚد پہمتھ ؤنِو یہِ روسا ریٖشِت سپنہِ۔ ہیٚکن کٔرِتھ ادا۔ لیکھان صاحبِ منہج صادقین، تھوٚد پہم خبرا دلنشین، خبرا۔ صاحبِ منہج صادقین، خبرا دلنشین، لیکھان خبرا۔ یہِ گوہر گران بہا گوشن، آلہِ ہوشن، یہِ گوہر گران بہا گوشن۔ شوٗبان زن گوشوارے شوٗبان۔ یہِ گوہر گران بہا گوشن، اہلِ ہوشن۔ یہِ گوہر گران بہا گوشن۔ زیوان زن گوشوارے زیوان۔ بوٗزتو چھُ امام المتقین، امیر المومنین، امیر۔ بیٚیہِ ووٚن کینٛہہ۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن یِمن تمامن مُشکِلاتن کٔرِن آسان۔ سارنٕے بٮ۪مارن کٔرِن شفایہِ کامل۔ آبُر تو چھُ اِمام المتقین امیر۔ دیٖن دُنیا آباد۔ مولا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ مولا کٔرِن تُہنٛدۍ سٲری حاجات روا۔ سانٮ۪ن بٮ۪مارن کٔرِن شفایہِ کاملہ عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کٔرِن پننہِ لطف و کرمُک دوا۔ اللہ تعالیٰ بحق حضرت امیر المومنین، یہِ تۄہہِ دۄن رٮ۪تن کوٚر، اللہ تعالیٰ کٔرِن بیٚیہِ وَنہِ دۄن۔ یہِ تۄہہِ یِمن دۄن رٮ۪تن کوٚر، اللہ تعالیٰ کٔرِنو قبوٗل۔ مُشکِل کُشا ناد دِمے آگنیٛا۔ یِوان محبان۔ فرماوِ نبی یا علی پھِرِ پھِرِ۔ اللہ تعالیٰ کٔرِنۍ زیارت قبوٗل۔ پٔرِو کرٛیک برٛونٛہہ۔ سپُن ییٚلہِ در یک رشتۂ دُرِ نجف۔ منتظم سیوٚدُے۔ گوہر شہوار نبوتس۔ لالن آو گاشا۔ تیٚلہِ محبان مردمان لالن آو۔ سپُن ظہوٗر معنی نور علیٰ نور اتصال نور سۭتۍ نور کرِ۔ یتھ چھُ محرم صفر درٛاو، پتہٕ چھُ یتھ ربیع الاول پٮ۪ٹھ تہٕ ٲٹھمہِ ربیع الاول پتہٕ چھُ یتھ پتہٕ خانٛدرٕے خانٛدر آسان۔ یُس یہِ کریکھ چھےٚ، یہِ چھےٚ یی باوتھ کران، یہِ چھےٚ یی وضاحت کران۔ ییٚلہِ عقد کوٚرُکھ جناب فاطمہ زہرا سلام اللہ علیہا، حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ تُہۍ بوٗزِو، مےٚ کٔر نہٕ کٕہٕنۍ کَتھ اَمہِ باپتھ تۄہہِ ترنو یہِ مِصرٕ فِکرِ۔ تۄہہِ یہِ مجلس کرٕنۍ ٲسوٕ، تۄہہِ کٔرٕو حمدس منٛز تہٕ مدحس منٛز۔ مگر یتھ سٔمجِو تُہۍ۔ آیا حضرت زہرا سلام اللہ علیہا سُنٛد یہِ خانٛدر، یہِ تہِ گوٚوا تِتھے پٲٹھۍ؟ خوشی سان گوٚوا یہِ تہِ؟ یہِ تہِ اوسا تِمنٕے خانٛدرن پٲٹھۍ، یِتھ پٲٹھۍ أسۍ چھِ کران؟ یہِ تہِ وسان تِتھے پٲٹھۍ نکھٕ، یِتھ پٲٹھۍ سانہِ کورِ چھِ نکھٕ وسان؟ أمِس تہِ کوٚرکھا مُبارک تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سانٮ۪ن کورٮ۪ن چھُ مُبارک کران؟ آیا أمِس تہِ بوٚرکھا لول تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن چھِ پننہِ وٮ۪سہٕ لول بران؟ آیا فاطمہ زہراہس تہِ ٲسیا یِتھے پٲٹھۍ استادٕ ؤتھِتھ کٲم کران، پننہِ یِم وٮ۪سہٕ، یِتھ پٲٹھۍ سانٮ۪ن یِمن بیٚنٮ۪ن تہٕ کورٮ۪ن چھِ کران یِم وٮ۪سہٕ کٲم؟ آیا فاطمہ زہرا سلام اللہ علیہا، أمِس روٗدیا یِتھے پٲٹھۍ کمر بستہٕ یِم؟ دوٚپُکھ، حضرت فاطمہ زہراہس کرو، أمِس کرو کٲم، کروس گرس منٛز کینٛہہ چیٖز پرٕ آسٮ۪س تی کرنا، کانٛہہ تہِ نہٕ۔ یہِ خانٛدر اوس الگ۔ اگر تہِ خوشی ٲس، مگر جناب فاطمہ زہرا یوٗتاہ ووٚدمُت چھُ اَمہِ خانٛدرُک دۄہ۔ أسۍ چھِنا اکثر بیشتر وَنان، اکثر بیشتر چھِ أسۍ وَنان، ہے، یہِ چھُ نامُمکِن، 18 ؤرشی کوٗر کیٛاہ آسہِ ہے بُزرگ باسان۔ ییٚمِس ابتدا گوٚمُت آسہِ یِمنٕے ستمو، یِموٕے ظُلمو، یِموٕے پامو سۭتۍ ییٚلہِ فاطمہ زہرا سی آغاز گوٚمُت آسہِ، تٔمۍ سٕنٛدِس جگرِ مُبارکس، دِلہِ مُبارکس کیٛاہ حال آسہِ؟ تُہۍ پرٛٲرِو۔ بہٕ چھُس نہٕ یہِ وَنان کینٛہہ، یہِ چھُ مرثی منٛز لیکھِتھ۔ تُہۍ بوٗزِو پانے اکھ اکھ مصرٕ پَرٕ بہٕ صاحبِ کِتاب۔ بھول تو قریش زنان نیش کینٛہہ دل رے سکون نیش دل رے سکون نیش۔ ییٚلہِ جناب فاطمہ زہرا سلام اللہ علیہا بظاہر، یِتھ پٲٹھۍ تُہۍ سٲری چھِو بوزان، زیادٕ یَتھ شبس منٛز زیادٕ رش چھُ آسان، سۄ چھِ آسان مٲنٛزِ راتھ۔ ییٚمہِ دۄہ جناب فاطمہ زہرا سلام اللہ علیہا سُنٛد یہِ شب اوس، یِم سارے قریش زنانہٕ آیہِ تہٕ بیٚیہِ چھِ فاطمہ زہرا أنٛدۍ أنٛدۍ۔ مُبارک ہسا۔ تیٚلہِ تُہۍ پرٛٲرِو صاحبِ کِتابن۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوون۔ اگر تۄہہِ کم فِکرِ تٔرِو، سوزن ماجن کورٮ۪ن ترِ زیادٕ فِکرِ۔ اگر تۄہہِ کم سمجھ یِیو، یِمن یی تُہنٛدِ کھۄتہٕ بہتر سمجھ۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوون، یوٚتام۔ خیر النساء۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ، تسکیٖن توٚتام ہٮ۪مو نہٕ تسکیٖن۔ تُہۍ پرٛٲرِو بس۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوون خیر النساء، توٚتام ہٮ۪مو نہٕ تسکیٖن۔ پرٛٲرِو۔ بوٗزتو اَدٕ یی پانہٕ وٲنۍ اَتھ۔ کوٚرُکھ مشورٕ تُہۍ پرٛٲرۍزیو، کِہیٖنۍ ؤنۍزیو نہٕ۔ مِسکیٖنَے، دوٚپُکھ چھِ حضرت۔ پتھر بِہِتھٕے، ییٚمِس یِتھ پٲٹھۍ تَگہِ، جناب زہرا سٕنٛدِ ناوٕ پتھر بِہِتھٕے، بس ونان باقا پتھر بِہِتھٕے۔ دوٚپُکھ چھِ حضرت زہرا مسکیٖن۔ دوٚپُکھ چھُ فاطمہ زہرا، یہِ چھِ اکھ أکِس سۭتۍ یِم کَتھ کران، دَپان چھِ، ییٚمِس کیٛاہ لٲگِتھ یہِ؟ اکھ أکِس۔ تَتہِ کیٛاہ چھُ؟ فاطمہ زہرا سٕنٛدِ جبیٖن مُبارکس پار پار کران یہِ فارمس۔ دوٚپُکھ چھِ فاطمہ زہرا۔ اللہ تعالیٰ کٔرِن تُہنٛزن کورٮ۪ن دیٖن دُنیا آباد۔ اللہ تعالیٰ کٔرِنو سارنٕے تُہنٛدٮ۪ن اولادن، تُہنٛزن کورٮ۪ن کٔرِن بجا آباد۔ سون دۄہ یہِ چھُ، چھِ یِم قریش زنانہٕ بیٚیہِ ترٛےٚ حضرت زہرا۔ یِم چھِ صرف اَمے باپتھ آمژٕ مُبارکس نہٕ کینٛہہ، صرف فقط اَمہِ باپتھ کہِ جناب اَکہِ لَٹہِ ؤنِو أمِس بُزرگ وارن۔ اَتھ یی پانہٕ ؤنۍ اَتھ۔ مشورہ۔ دوٚپُکھ چھِ فاطمہ۔ تیٚلہِ ؤنِو کورِ مٲلۍ سٲری مےٚ سۭتۍ، ؤنِو سٲری کورِ مٲلۍ، رسوٗلِ خۄداے سٕنٛدِ، رسوٗلِ خۄداے سٕنٛدِ کورِ، تیٚلہِ ؤنِو تسلی، پنٕنۍ پتھر بِہِتھٕے۔ ییٖتِس کالس نہٕ کٕہٕنۍ وۄتھُن، یِم عزیٖز میٲنۍ، یِم میٲنۍ بٲے، یِم پرو تۄہہِ مرثی پارٕ، یِمے پرن درس تہِ، یِمے ونن تہِ، یِمے کرن تبلیغ تہِ، مگر تۄہہِ چھو بیٚیہِ حضرت فاطمہ زہرا سُنٛد۔ یُس یُس کورِ مول بے قرار گوٚو، پتھر بِہِتھٕے۔ مسکیٖن دوٚپُکھ چھِ پادشاہ باے مسکیٖن۔ پرٛٮ۪تھ کورِ مٲلِس دِمو ناو پتھر بِہِتھٕے۔ نرِ کٔرِو نٮ۪بر، وارٕ وارٕ، لوٚت لوٚت کٔرِو یِم نرِ نٮ۪بر۔ دوٚپُکھ چھِ حضرت زہرا۔ دوٚپُکھ چھِ حضرت زہرا۔ یہِ چھُو تۄہہِ باسان وۄنۍ یَتھ یہِ کَرُن پَرُن وۄنۍ کیٛاہ کَتھ اَنٕنۍ؟ یہِ حظ پَران یِمَے بُزرگ وار۔ مےٚ چھُ یِمَے زٕ ترٛےٚ بند پَرٕنۍ، پَتہٕ بہٕ کَرٕ دُعا۔ رسول خداے سٕنٛدِ کورِ ہُنٛد حال زانہِ خدا کورِ ماریو۔ خاتوٗنِ محشر مسکین۔ اے جناب زہرا کٔرِو وضوٗ قبوٗل، جناب زہرا کٔرِو قبوٗل۔ مےٚ چھُنہٕ اَمہِ زیادٕ وَنُن ضروٗرت۔ اگر بہٕ ییٚتی پتھر بیٚہمہٕ، ہے، خۄدایا، مےٚ گژھِ بوزُن۔ حضرت رسول خداے دِمو تسلی۔ کیٛاہ یا پانہٕ ہا یِوان فاطمہ زہرا؟ یا اگر پانہٕ تہِ یِوان فاطمہ زہرا؟ دوٚپُن چھُ فاطمہ زہرا مسکین۔ نِشَتھ تُہۍ ؤنِو، یِم کیٛازِ چھِ اکھ أکِس یِم کَتھٕ کران؟ ہۄ چھِ وَنان ہُمِس، یہِ چھِ وَنان ییٚمِس۔ اکھ أکِس لٲگِتھ کران کَتھ۔ کَمہِ مۄکھٕ؟ حضرت زہرا بوزِ پانے، مگر جناب زہرا چھَنہٕ یہِ پَنُن رویہِ نازنیٖن تھوٚد تُلان۔ أمۍ تھوٚومُت بۄن کُن یہِ، گردن تھٲومٕژ بۄن کُن، مگر اکھ اکھ اوٚش پھیوٗر وَسان فاطمہ زہرا۔ پارٕ پارٕ گژھان فاطمہ زہرا۔ اللہ۔ یِم پام بوزان یِم۔ زار زار ودان۔ مےٚ چھُ یقیٖن، مےٚ چھُ یقیٖن واللہ کانٛہہ کورِ مول روزِ نہٕ ودنَے۔ زن ژھٮ۪نان اوس یِم پام بوزان یِم۔ یِم پام بوزان۔ خدایا قسم چھِ فاطمہ زہرا۔ سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ یِمو یِمو مےٚ پننہِ فضلہٕ سۭتۍ دُعا چھُ دعا کوٚر، یِمو طٲلبِ علمو دعا کوٚر، پروردگارا سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ پروردگارا یِم تہِ ییٚتہِ کورِ مٲلۍ بیٚیہِ چھِ، پروردگارا یِہٕنٛز کورِ کر دین و دُنیا آباد۔ یِہٕنٛدۍ اولاد کر دین و دُنیا آباد۔ سانہِ قومٕکۍ سٲری جوان یِم بیٚنہِ سارے کر دین و دُنیا آباد۔ ییٚمہِ گامچہِ کورِ کر دین و دُنیا آباد۔ میٲنۍ عزیٖز یِم بٲے جگر بنٛد کر دین و دُنیا آباد۔ ہے، یقیٖناً کورِ مالیو، اکھ بدل وقت ہسا جناب فاطمہ۔ اکھ بدل وقت جناب فاطمہ۔ اگر یہِ بدل وقت جناب فاطمہ۔ یہِ نِشس یی مےٚ وننہٕ، یہِ نِشس یی مےٚ وننہٕ۔ سۄ ییٚلہِ وٕچھِ سون حشمتھا، زیٖنتھا، لَرٕے ؤنِو۔ یہِ زیور تہٕ زیٖنتھا۔ خجالتا پانے کڑِ خجالتا۔ بس، بس۔ بہٕ پرٕ نہٕ یہِ شعر کینٛہہ۔ اکھ بند پرو بس۔ ییٚلہِ وۄنۍ پیغمبرن کوٚر، بابن کوٚر أمِس رۄخصت پننہِ گرِ۔ پتہٕ بوٗزِو، وۄنۍ کوٚت چھُ گژھُن؟ بظٲہِر علی مرتضیٰ سُنٛد گرٕ۔ چھُنا؟ یِمن ژوٚل نہٕ یہِ اناد یِمن اَتہِ کِہیٖنۍ۔ یِم گٔے پتے جناب فاطمہ زہرا۔ حالا مےٚ چھُنہٕ اَتھ کِہیٖنۍ تفصیٖل وَنُن، کِہیٖنۍ۔ ییٚلہِ درٛاے تہٕ اَمہِ وِزِ کیٛاہ گوٚو؟ سٲیِل آو تہِ کرناونہٕ۔ یا ییٚمہِ ساتہٕ جبریٖل امیٖن آے، یا زہرا دعا منٛگ، یہِ تہِ کرناونَس کِہیٖنۍ۔ کیٛازِ مےٚ کوٚر مۄختصر بس۔ ییٚلہِ پیغمبرن رۄخصت کوٚر پننہِ ٹاٹھہِ کورِ، مگر جناب زہرا درٛاے، زن درٛاے ودان ودان۔ یِم بیچھِ اَتہِ علی مرتضیٰ سٕنٛدِ گرِ تہِ أمِس أنٛدۍ أنٛدۍ۔ اَڑیو اوٚن، اَڑیو اَنہِ کھٔسِتھ واجہِ لٲگِتھ۔ کامہِ ہُنٛد لباس نوٚو لٲگِتھ۔ کمہِ مۄکھٕ؟ جناب فاطمہ زہراہس نہ اوس نہٕ تیُتھ لباسا لٲگِتھ کینٛہہ خانٛدرَن منٛز۔ کورِ والیو، تۄہہِ بوٗزوٕ سٮ۪ٹھاہ بہٕ، تۄہہِ کوٚروٕ اَصٕل واریاہ۔ مےٚ چھُنہٕ زی اَمہِ زیادٕ پَرُن۔ أتھۍ منٛز ووٚتھ اکھ۔ یہِ چھُ بیٚکِس وَنان، دوٚپمَس، ییٚمِس کیٛاہ لٲگِتھ یہِ؟ ییٚمِس کیٛاہ لٲگِتھ؟ ییٚمِس کیٛازِ اَتھَن کھژمَژٕ بَستہٕ؟ مےٚ ووٚن تۄہہِ اَکھ بنٛد پَرٕ۔ تۄہہِ چھو دٔلیٖل جناب فاطمہ زہرا سٕنٛز۔ دٔلیٖل چھو فاطمہ زہرا سٕنٛز۔ مےٚ ووٚنُو نا، مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن کینٛہہ۔ بہٕ گوٚوُس سیر، بہٕ گوٚوُس مطمئن۔ اکھ چھِ وَنان، دَپان چھِ، نعوذ باللہ، چھُ آسان خاص لباس سانٮ۪ن داین۔ أمِس نٲلۍ لباس یہِ تہِ پارٕ پارٕ۔ اَسہِ آسن مٲلۍ اَتھن ساسن، اَتھن ہٕنٛزٕ لاجہِ الماس کارے۔ أمِس چھِ رَتہٕ سۭتۍ گُلۍ رٔنٛگمٕتۍ گرٛٹن۔ واجو کنہِ اَتھٕ خان ماجہِ ٲبِلہٕ دارے۔ یِمن پاوَن ہُنٛد یِم تہِ ژاجہِ فاطمہ زہرا۔ مگر وۄنۍ یُس پاو فاطمہ زہراہس آیہِ، تُہۍ پرٛٲرِو۔ دپان آس، اسہِ چھِ نعمت خان بٔرۍ بٔرۍ۔ اسہِ چھِ نعمت خان بٔرۍ بٔرۍ۔ مٔزوٗرۍ کٔرۍ کٔرۍ یہِ چھےٚ مٔزوٗرۍ۔ اَکہِ لَٹہِ ؤنۍزیو بیٚیہِ۔ ییٚمِس فِکرِ تَرِ کَتھ وَنو بہٕ، 2 مِنَٹ پَتہٕ ؤتھۍ تو أسۍ کَرٕ۔ اَکہِ لَٹہِ ؤنۍزیو بیٚیہِ۔ اَسہِ چھِ نعمت خان بٔرۍ بٔرۍ، یہِ چھےٚ مٔزوٗرۍ کٔرۍ کٔرۍ اِفطارے ترٛیٚیہِ ترٛیٚیہِ۔